حامی صٲبس خلاف کمنٹ کرن والہِ بدبختا، یاد تھٲوزِ، اکہِ دۄہ آسکھ ژٕ تہِ أتھۍ سٹیجس پٮ۪ٹھ کھڑا۔ پتہٕ وٕچھو چانہِ بدلہٕ کُس تُلہِ آواز۔ شرم چھُنہٕ تۄہہِ گژھان؟ مُسلمان ٲسِتھ چھُو تُہۍ پنٕنۍ مقصد، پنُن بغض، پنُن سۄ عداوت، پنُن حسد اتٮ۪تھ ظٲہِر کران۔ کمنٹ باکسس منٛز چھُ دپان، "ویل ڈن۔" افسوسُک مقام چھُ۔ یہِ چھا کٔشیٖر، یتھ کشمیٖرس پٮ۪ٹھ اسہِ فخر چھُ؟ لیکن افسوس چھُ گژھان یہِ وٕچھِتھ، یتھ کشمیٖرس منٛز چھا تۄہہِ تہِ شخص کینٛہہ، ییٚتٮ۪تھ أسۍ مثال دِژ قٲیِم کٔرِتھ، ییٚتٮ۪تھ اسہِ چاہے غٲر مُسلِم ٲسۍ یا مُسلمان ٲسۍ، یِم دوٗرِ دوٗرِ جایو پٮ۪ٹھٕ ییٚلہِ تِم آے، اسہِ کٔر تمہِ آیہِ مہمان نوٲزی، تِمن دِژ اکھ مثال قٲیِم دِژ کٔرِتھ اسہِ۔ کشمیٖریت زِندہ باد دیُت اسہِ ہٲوِتھ، أسۍ کیازِ چھِ ونان کشمیٖریت چھِ زِندٕ، کشمیٖریتس ہیوٗ مہمان نواز چھُنہٕ کٕہٕنۍ۔ مگر افسوسُک مقام چھُ، ییٚلہِ کشمیٖر کِس أکِس ہونہار، أکِس عالمِ دیٖن، اکھ باعزت شخصیتس پٮ۪ٹھ اکھ پروپیگنڈا چھُ یِوان کرنہٕ یا عزت اُچھالنہٕ چھُ یِوان، لیکن تُہۍ چھِو تتھ کران سپورٹ۔ تُہنٛزِ کمنٹہٕ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق، مگر دِل چھُ گژھان تنگ۔ مےٚ چھُ کیٛاہ سٲنِس کشمیٖرس منٛز چھا یِتھۍ بدبخت تہِ روزان؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ۔ امید چھِ تُہۍ سٲلِم ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو پننِس حفظ و امانس منٛز۔ یُس کینٛژھو دۄہو پٮ۪ٹھٕ اکھ کینٛہہ ویڈیو کلپہٕ وائرل چھےٚ سپدیمژٕ سندیپ ماوا تہٕ حامی صٲبس، قبلہ حامی صٲبس درمیان یِم کینٛہہ ویڈیو کلپہٕ چھِ یِوان وائرل کرنہٕ۔ یُس سندیپ ماوا چھُ، بہٕ زانن نہٕ پٔزۍ پٲٹھۍ کینٛہہ، یہِ کٔمۍ، کتہِ کیٛاہ چھُ، یہِ کیٛاہ نہٕ چھُ۔ خٲر، نہ چھُ مےٚ زاننٕچ ضروٗرت۔ لیکن أمۍ سٕنٛدۍ کینٛہہ اعتراضات، اگر أمِس یِم اعتراض کرنی ٲسۍ تہٕ مگر اتھ ٲسۍ واریاہ طریٖقہٕ۔ خٲر، أمۍ بنوو اکھ ٹارگیٹ قبلہ حامد صٲب۔ أسۍ چھِ ونان گورنمنٹس کران گُزٲرِش، یہِ أمِس نہٕ کینٛہہ، گورنمنٹس کران گُزٲرِش، اگر أمۍ سٕنٛدۍ دعویٰ صحیح نیرن، آپ جو چاہو کر سکتے ہو۔ قبلہ حامد صٲبن یِتھ کٔنۍ حال ہی أکِس ویڈیو کلپہِ منٛز ووٚن یتھ أکِس اعتراضس کہِ یہِ ہسا چھُ ونان حامد صٲبُن ادارٕ یُس چھُ الجمعیت القادریہ، یہِ ہسا چھُ گاسہٕ چرایہِ منٛز۔ پتہٕ ووٚن حامد صٲبن، تُہۍ أنِو سا بالکل گورنمنٹٕکۍ طرفہٕ ییٖتن ٹیٖم، سُہ وٕچھن میون ادارٕ چھا چرایہِ منٛز کِنہٕ سُہ چھُ مےٚ آباد زٔمیٖن۔ خٲر، لیکن سُہ چیٖز گژھنہٕ ورٲے چھُ یہِ الزامن پٮ۪ٹھ الزامات لگاوان۔ اگرچہِ سون یہِ ہندوستان، یتھ اقبال علیہ رحمہ فرمو، "سارے جہاں سے اچھا ہندوستان ہمارا"، یہِ چھےٚ سیکولر کنٹری، ییٚتہِ چھِ پرٛٮ۪تھ کٲنٛسہِ مذہبس پنُن پنُن ریسپیکٹ یِوان دِنہٕ، چاہے سُہ کرسچن ٲسِن، سِکھ ٲسِن، ہیوٚنٛد ٲسِن، مُسلمان ٲسِن یا بدل کانٛہہ کُنہِ تہِ مذہبُک ٲسِن۔ کٲنٛسہِ تہِ أکِس مذہب کِس چھُنہٕ اجازت بیٚکِس مذہبس پٮ۪ٹھ اونٛگُج تُلنٕچ کینٛہہ۔ اکھ گوٚو یہِ ہندوستان آیِن کیٛاہ چھُ ونان، لیکن اسہِ چھِ سون مذہب، اسہِ چھُ رسول اللہ صلی اللہ علیہ وسلمو دیُتمُت حُکُم، ییٚمہِ ساتہٕ تُہۍ کُنہِ مذہبس خلاف ٲسِو کران کانٛہہ، ییٚلہِ تُہۍ کُنہِ مذہبس نۄقصان ٲسِو واتناوان، مُسلمان سُنٛد چھُنہٕ طریٖقہٕ روٗدمُت یہِ کینٛہہ۔ آ، اگر کانٛہہ کران چھُ، سُہ چھُ مذہب نٮ۪بر کٲم کران۔ یہِ سُہ واتنایہِ کُنہِ مندرس نۄقصان، سُہ واتنایہِ پننہِ زبٲنۍ سۭتۍ کُنہِ مذہبس نۄقصان، سُہ واتنایہِ کُنہِ گُردوارس نۄقصان۔ یہِ چھُنہٕ سٲنِس دیٖنس منٛز کینٛہہ۔ اَسہِ چھُنہٕ اجازت اَمیُک میلیومُت کہِ أسۍ ہٮ۪کو کٲنٛسہِ تہِ دیٖن کِس، کُنہِ تہِ مذہب کِس کانٛہہ یُس عبادت گاہ چھُ، اَتھ نۄقصان واتنٲیِتھ یا پننیو الفاظو سۭتۍ اَتھ نۄقصان واتنٲیِتھ۔ یِتھَے کٔنۍ چھُ یُس آیٖنِ ہِنٛد چھُ، اَتھ منٛز تہِ چھِ یِم قانوٗن، کانٛہہ تہِ اَکہِ مذہبُک ہیٚکہِ نہٕ بیٚکِس مذہب کِس کُنہِ تہِ قٕسمٕچ حرکت کٔرِتھ کینٛہہ۔ لیکن کینٛہہ ٹایمہٕ پٮ۪ٹھٕ سندیپ ماوا یُس چھُ، یہِ چھُ کینٛہہ ٹایمہٕ پٮ۪ٹھ لگاتار قبلہ حامد صٲبس پٮ۪ٹھ اعتراضات پتہٕ اعتراضات کران۔ چلو، تِم تہِ اگر کُنہِ ادبہٕ کِس دٲیرس منٛز آسہٕ ہن تہٕ توتہِ گٔیے کتھا، لیکن تتھ منٛز چھےٚ بے ادبی، بے فضوٗل کتھٕ یِوان کرنہٕ، ییٚمہِ سۭتۍ سٲنۍ دِل تنگ چھِ گژھان۔ خیر، أسۍ ہٮ۪کو نہٕ اتھ معاملس منٛز کِہیٖنۍ کٔرِتھ۔ اَسہِ چھِ گورنمنٹس گُزٲرِش کران، اتھ منٛز دیٖتو تھوڑا توجہ، یہِ کٔرۍتو یہِ معاملہٕ کلیئر۔ تہٕ روٗز کتھ، اللہ تعالیٰ بچٲیِن، سانہِ طرفہٕ نہ یی کانٛہہ وایلیشن کرنہٕ۔ قطعاً تہِ چھُنہٕ اَسہِ پنٕنۍ علماء کرامو زانٛہہ تہِ اتھ متعلق اجازت دیُتمُت، چاہے سُہ قبلہ داؤدی صٲب ٲسِن یا حامد صٲب یا کُنہِ تہِ مکتبہ فکرُک کانٛہہ عالمِ دیٖن۔ اَسہِ چھُنہٕ اجازت قطعاً تہِ وایلیشن کرنُک کینٛہہ۔ اگر خبر کیٛاہ تہِ، چاہے داؤدی صٲبس پٮ۪ٹھ کُنہِ تہِ طریٖقہٕ کینٛہہ تہِ گژھِ، نہ چھُ تٔمۍ دیُتمُت اَسہِ اجازت، نہ چھُ اَسہِ حامد صٲب۔ بالکل چھُ یِہُنٛد غرض امن، سٲنِس یَتھ مُلکس منٛز گژھِ روزُن امن۔ تہٕ اس لیے أسۍ ہٮ۪کو نہٕ کانٛہہ تہِ وایلیشن کٔرِتھ کینٛہہ، تِکیٛازِ یہِ چھُ اَسہِ یِہُنٛد حُکُم۔ روٗز کتھ وۄنۍ سندیپ ماوا، اگر یِم صحیح چھِ، چلو پھر گورنمنٹ جو چاہے کر سکتی ہے، لیکن اگر یہِ بے بُنیاد الزامات لگاوان چھِ، پتہٕ زبان درٲزی تمہِ آیہِ کران، یہِ چھُنہٕ اَسہِ قطعاً تہِ برداشت گژھان کینٛہہ۔ أسۍ چھِ گُزٲرِش، اتھ ہٮ۪کو أسۍ یِژٕے یٲژ گُزٲرِش کٔرِتھ گورنمنٹس، اتھ پٮ۪ٹھ دیٖتو توجہ، یہِ مسلہٕ کٔرۍتو کلیئر۔ تہٕ لیکن اکھ جماعت چھےٚ بدبختن ہٕنٛز، یِمن خلاف أسۍ ژھۄپہٕ کرو نہٕ کینٛہہ۔ تِم گٔے تِم، یِم کمنٹ باکسس منٛز بالکل چھُ حامد صٲبس خلاف کمنٹ کران۔ یِمن بدبختن چھُس بہٕ ونان، تۄہہِ کیٛاہ پتہ چھُو حامد صٲبن کۭژاہ قۄربٲنی آسہِ دِژمٕژ ییٚمہِ وادی کشمیر خٲطرٕ، ییٚمہِ ہندوستان مُلکہٕ خٲطرٕ؟ ییٚمہِ ساتہٕ تہِ حالات ٲسۍ لگان بگڑنہِ، یِہوٚے حامد صٲب اوس پننہِ سوشل میڈیا یا پننہِ تحریٖک کہِ طرفہٕ اکھ پیغام دِوان لُکن امنس منٛز روزنُک، تہٕ لُکھ ٲسۍ بالکل امنس منٛزٕے روزان۔ کُنہِ تہِ ساتہٕ چھِنہٕ اَسہِ کٔرمٕژ وایلیشن کینٛہہ۔ یہِ چھِ اَسہِ یِم زِٹھۍ بٔنِتھ ییٚلہِ یِوان چھِ برونٛہہ کَنہِ، أسۍ چھِ یِہِنٛدِس حُکمَس کَران تعمیٖل۔ مگر اَمہِ پَتہٕ تہِ یُن ٹارگیٹ بَناونہٕ، یہِ چھُنہٕ بالکل، یہِ چھُنہٕ صحیح کَتھ یہِ کینٛہہ۔ اس لیے چھِ گُزٲرِش أسۍ کَران گورنمنٹ آف اِنڈیا سٲری اَتھ منٛز، نیشنل گورنمنٹ، یۄس ییٚتِچ گورنمنٹ چھِ، تِم چھِ سَمجھی چھِنہٕ یِوان تِم کیٛاہ چھِ کیٛاہ نہٕ چھِ۔ خٲر، تِمَن چھُنہٕ، تِم چھِ لورِ دستار زن تھٲومٕتۍ، لیکن یۄس نیشنل گورنمنٹ چھِ، أسۍ تِمن گُزٲرِش کران، اتھ پٮ۪ٹھ نیٖتو تھوڑا بہت توجہ دیٖتو تہٕ یہِ مسلہٕ کٔرۍتو کلیئر۔ باقٕے تۄہہِ وٕچھِو ہورٕ طرفٕکۍ تہِ بیان، یورٕ طرفٕکۍ تہِ بیان۔ سندیپ ماوا کمہِ آیہِ چھِ زبان درٲزی کران، لیکن تتھ برعکس وٕچھِو تُہۍ قبلہ حامد صٲب کمہِ آیہِ چھِ کتھ کران، ادبہٕ تہٕ احترام سان۔ خٲر، حامد صٲبس چھنہٕ تیٖژ فرصت کینٛہہ، سُہ روزِ أمِس جواب دِوان۔ تہٕ اس لیے چھِ أسۍ پننہِ طرفہٕ گُزٲرِش کران گورنمنٹس، اتھ پٮ۪ٹھ دیٖتو تھوڑا توجہ، یہِ مسلہٕ کٔرۍتو کلیئر۔ باقٕے یِم قبلہ حامد صٲبٕنۍ جانثار چھِ، تِمن چھِ یِہے گُزٲرِش بیٚیہِ، یِتھ کٔنۍ تِم حامد صٲب چھُ وَنان آسان، تہٕ کُنہِ تہِ قٕسمٕچ کانٛہہ وایلیشن کرنٕچ ضروٗرت چھَنہٕ کینٛہہ۔ البتہ یِم کمنٹ باکسس منٛز حامد صٲبس خلاف مُسلمان ناو ٲسِتھ بکان چھِ، یِمن دی سزا حضرت اللہ جل شانہ۔ یِم چھِ حسدٕ کہِ وجہ سۭتۍ یِم کمنٹ کران۔ مگر یاد گژھن تھاوٕنۍ، حٲسدٕ سٕنٛز عملہٕ چھِ تِتھ پٲٹھۍ دَزان، یِتھ کٔنۍ زیُن نارَس منٛز چھُ دَزان۔ أمۍ سٕنٛز کانٛہہ عمل چھَنہٕ روزان موٗجوٗد، یُس کٲنٛسہِ ہٕنٛدِس مُسلمان سٕنٛدِ حسدَس منٛز آسہِ۔ اس لیے یِہوٚے گُزٲرِش، اگر نہٕ سپورٹ ہٮ۪کو کٔرِتھ حامد صٲبَس کینٛہہ، لیکن خلاف تِم کمنٹ گژھن نہٕ کرنہٕ کینٛہہ۔ آز چھُ حامد صٲب ٹارگیٹ آمُت کرنہٕ، پگاہ وۄتھِ بدل کانٛہہ مُسلمان ناوُک، سُہ کری ژےٚ ٹارگیٹ۔ تَمہِ ساتہٕ سوٗنٛچزِ ژٕ، ژےٚ کیٛاہ بَنی۔ چانہِ کومٮ۪نٛٹ خلاف کرنہٕ سۭتۍ گژھِ نہٕ حامد صٲبنِس عزتس پٮ۪ٹھ کِہیٖنۍ۔ لیکن یاد تھاو، اَکہِ دۄہ چھُے ژےٚ روزِ محشرس منٛز یِمن کتھن جواب دیُن، ییٚتہِ ژےٚ حضور پاک صلی اللہ علیہ وسلمو فرموو، "العلماء ورثة الانبیاء۔" تتہِ اوسکھا ژٕ یِمنٕے علماء کرامن خلاف کران زبان درٲزی؟ باقٕے لۄکٕٹ اکھ مسیج میانہِ طرفہٕ، یہِ کٔرۍزیو شیئر، تاکہِ خاص کر یہِ واتہِ یِمن بدبختن نِش یِم کومٮ۪نٛٹ خلاف چھِ کران، تاکہِ یِمن یِیہِ شعوٗر، یِمن گژھِ احساس۔ وما علینا الا۔